أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما، إنها ساءت مستقرا ومقاما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. محمد رہبرِ دنیا و دین چھُم، محمد رہبرِ دنیا و دین چھُم، محمد رحمة للعالمین چھُم، محمد رحمة للعالمین چھُم۔ تٔمِس حُسنس تہٕ خُلقس کُس چھُ ثٲنی؟ تٔمِس حُسنس نس تہٕ خلقس کُس چھُ ثانی۔ تٔمِس ہیوٗ کُس اکھا بیٚیہِ نازنیٖن چھُم۔ تٔمِس ہیوٗ کُس اکھا بیٚیہِ نازنیٖن چھُم۔ محمد رہبرِ دنیا و دین چھُم۔ صلی اللہ علیہ وسلم۔ سٲری حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔتمِس خطبس اندر کوٚر اَسہِ بیان جنتس متعلق اور جنتٕکۍ کینٛہہ اوصاف۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ کرو أسۍ یتھ خطبس اندر جہنمس متعلق کینٛہہ تذکر اور اتھ جہنم کِس عذابس متعلق کینٛہہ تذکر۔ اسہِ چھُ معلوم یُس یہِ جہنم چھُ، یہِ جہنم چھُ منافقن ہٕنٛدِ خٲطرٕ تھوٚمُت رۄبِ کائناتن۔ یہِ جہنم چھُ مشرکن ہٕنٛدِ خٲطرٕ تھوٚمُت رۄبِ کائناتن۔ اور یِم نافرمان آسن، سرکش آسن، باغی آسن، تِہنٛدِ خٲطرٕ چھُ یہِ جہنم تیار تھوٚمُت رۄبِ کائناتن۔ خطبہٕ کِس آغازسٕے اندر اللہ سبحانہ و تعالیٰ ہس کرو أسۍ زارٕ پار۔ اللہ سبحانہ و تعالیٰ کٔرِنۍ اَسہِ سارنٕے جنتس اندر جاے، جہنم نِش دِیِن نجات۔ آمین یا رب العالمین۔ جہنمس متعلق اور امہِ کِس عذابس متعلق چھُ اللہ سبحانہ و تعالیٰ ہن بے شمار آیت بینات قرآن مجیدس اندر درج کرمژ۔ اور معتدد حدیث مبارک چھِ اَسہِ میلان اتھ متعلق، یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ کتھ، پرٛٮ۪تھ ساتہٕ اللہ سبحانہ و تعالیٰ ہس زارٕ پار کرُن، اللہ سبحانہ و تعالیٰ ہس پرٛٮ۪تھ ساتہٕ منٛگُن، دِ اللہ سبحانہ و تعالیٰ دِیِن اَسہِ امہِ جہنم کہِ نار نِش نجات۔ اللہ تعالیٰ ہن چھُ پننٮ۪ن بندن متعلق واریاہ صفات بیان کٔرمٕتۍ قرآن مجیدس اندر۔ اور اللہ تعالیٰ ہن چھُ یہِ صفت تہِ پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ استعمال کوٚرمُت۔ اور آیت مبارکہ چھِ قرآن مجیدس اندر درج کرنہٕ آمٕژ۔ ییٚلہِ أسۍ سورۃ الفرقان چھِ پران، آیت نمبر 65 تہٕ 66، اللہ تعالیٰ چھُ فرماوان، والذین، رب فرماوان، یِم اتھ ایمان کِس دٲیرس اندر گٔے دٲخل یا اسلام کِس دٲیرس اندر گٔے دٲخل، اللہ تعالیٰ فرماوان، یقولون ربنا اصرف عنا، یِم نیک بندٕ چھِ آسان اللہ سبحانہ و تعالیٰ ہس زارٕ پار کران، یِم نیک بندٕ چھِ آسان اللہ سبحانہ و تعالیٰ ہس دعا کران۔ کیٛاہ چھُ اللہ سبحانہ و تعالیٰ ہس یِم دعا کران؟ اے سانہِ پروردگار، یُس یہِ جہنمُک نار چھُ، یہِ کٔرۍ زِ اَسہِ نِش دوٗر۔ اور بیٚیہِ کیٛاہ چھِ یِم دعا منٛگان؟ یِم چھِ پروردگارس ونان، پروردگارا، یُس یہِ جہنمُک عذاب چھُ، یہِ عذاب چھُ أکِس انسانس لٲرِتھ گژھن وول۔ اتھ چھُ معنی نیران، ییٚلہِ اللہ تعالیٰ بچٲیِن اکھ انسان جہنمس اندر گژھِ دٲخل، أمِس واتنایہِ نہٕ یہِ صرف یتھ پانسٕے یوت نۄقصان، بلکہِ جہنمُک یُس یہِ عذاب چھُ، واتہِ أکِس انسانس دِلس تام۔ یعنی جہنمُک اثر واتہِ برابر انسانس دِلس تام۔ اللہ تعالیٰ فرماوان، یُس یہِ جہنم چھُ، یہِ جہنم چھُ بدترین ٹھِکانہٕ، یہِ جہنم چھُ بدترین جاے۔ اوے اوس محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابہ کرامن یہِ دعا ہیٚچھناوان۔ ییٚلہِ أسۍ صحیح مسلم پرو، حدیث نمبر 590، راوی چھُ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، فرماوان، یہِ دعا اوس اَسہِ ہیٚچھناوان کِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم۔ زن اوس باسان اَسہِ چھُ کُس تام قرآن مجیدُک آیت کریمہ ہیٚچھُن۔ یعنی یہِ دعا ٲسۍ أسۍ خصوصی طور ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن صحابن ٲسۍ تعلیٖم دِوان، اے میانیو یارو، یہِ دعا ٲسۍزیو خصوصی طور منگان، اللهم إني أعوذ بك من عذاب جهنم۔ اے سانہِ پروردگار، یُس یہِ جہنمُک عذاب چھُ، امہِ نِش تھٲیزِ اَسہِ دوٗر، یعنی اَسہِ بچٲیزِ امہِ نارِ جہنم نِش۔ اور وأعوذ بك من عذاب القبر۔ اے سانہِ پروردگار، یُس یہِ قبرِ ہُنٛد عذاب چھُ، امہِ نِش تہِ تھٲیزِ اَسہِ محفوظ۔ اور بیٚیہِ ٲسِکھ ہیٚچھناوان، وأعوذ بك من فتنة المسيح الدجال۔ اے سانہِ پروردگار، یُس یہِ دجال سُنٛد فتنہٕ چھُ، امہِ نِش تہِ تھٲیزِ اَسہِ محفوظ۔ اور بیٚیہِ ٲسِکھ ہیٚچھناوان یہِ دعا، اے سانہِ پروردگار، یُس یہِ زندگی تہٕ موت، یا یۄس یہِ زندگی تہٕ موتُک فتنہٕ چھُ، امہِ نِش تہِ تھٲیزِ اَسہِ محفوظ۔ اور یہِ دعا اوس بار بار پانہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٚیہِ ٲسِکھ یہِ اکھ دعا تہِ ہیٚچھناوان، صحیح البخاری کہِ حوالہٕ، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اکثر و بیشتر یہِ دعا منگان پروردگارس۔ اللہ تعالیٰ ہس ٲسۍ پرٛٮ۪تھ ساتہٕ یہِ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اے سانہِ پروردگار، دُنیہٕچ بلٲیی تہِ کر عطا، آخرتٕچ بلٲیی تہِ کر عطا، اور یُس یہِ جہنمُک عذاب چھُ، امہِ نِش دیٖزِ نجات محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اکھ انسان اللہ تعالیٰ ہس دعا آسہِ کران، پروردگارا، مےٚ کٔرزِ جنتس اندر جاے، پروردگارا، مےٚ دیٖزِ جہنم نِش نجات، بشارت چھُس دِوان بشیر پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر اکھ انسان اللہ تعالیٰ ہس آسہِ بار بار زارٕ پار کران، اگر اکھ انسان اللہ تعالیٰ ہس آسہِ بار بار یہِ دعا کران، ییٚلہِ صحیح الجامع پرو، حدیث نمبر 6275، راوی چھُ یِہوٚے حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ أسۍ یہِ تہِ ہیٚچھناوان۔ فرماوان ٲسۍ، من سأل الله الجنة ثلاث مرات۔ فرمووُکھ، اگر اکھ انسان اللہ تعالیٰ ہس ترٛیٚیہِ لٹہِ کرِ آرزو، پروردگارا، مےٚ کٔرزِ جنتس اندر جاے، پروردگارا، مےٚ کٔرزِ جنتس اندر جاے، پروردگارا، مےٚ کٔرزِ جنتس اندر جاے۔ اگر اکھ انسان ترٛیٚیہِ لٹہِ یہِ دعا کرِ رۄبِ کائناتس، جنت چھُ ونان پروردگارس، اللهم أدخله الجنة۔ پروردگارا، یہِ انسان چھُ کران تڑپ، بہٕ گوٚژھُس جنتس اندر گژھُن دٲخل۔ وۄنۍ چھُسے بہٕ تہِ ونان، أمِس کٔرۍ یہِ جنتس اندر جاے۔ اللہ تعالیٰ چھُ ونان جنتس، ژٕ روز گواہ، أمِس کوٚر جنتس اندر جاے ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اور رسول اکرم علیہ الصلوۃ والسلام ٲسۍ یہِ تہِ فرماوان، فرماوان ٲسۍ، ومن استجار من النار ثلاث مرات۔ فرمووُکھ، اگر اکھ انسان ترٛیٚیہِ لٹہِ منگہِ نجات رۄبِ کائناتس، مےٚ دِ جہنم نِش نجات، رۄبا مےٚ دِ جہنم نِش نجات، پروردگارا مےٚ دِ جہنم نِش نجات۔ فرمووُکھ، یہِ جہنم چھُ ونان اللہ سبحانہ و تعالیٰ ہس۔ کیٛاہ چھُ ونان؟ اللهم أجره من النار۔ پروردگارا، انسان چھُ ترٛیٚیہِ لٹہِ منگان، رۄبا مےٚ دِ جہنم نِش نجات، رۄبا مےٚ دِ جہنم نِش نجات، رۄبا مےٚ دِ جہنم نِش نجات۔ وۄنۍ چھُسے بہٕ تہِ ونان، أمِس دِ جہنم نِش نجات۔ رۄب چھُ ونان، أمِس انسانس، أمِس منگن وٲلِس چھُ امہِ جہنم نِش نجات دِوان ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ فرماوان اتھ جہنمس متعلق، فرماوان، یہِ جہنم آسہِ تیوٗتاہ سخت۔ اکھ گوٚو، یہِ واتناوِ نہٕ صرف ظٲہرسٕے یوت نۄقصان، فزیکلی گژھِ نہٕ اکھ انسان کمزور، بلکہ یہِ جہنمُک یُس یہِ عذاب آسہِ، امیُک برابر عذاب واتہِ أکِس انسانس دِلس تام۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، ییٚلہِ جہنمی جہنمس اندر گژھن دٲخل، یِمن تھمبن سۭتۍ گنڈِ یِمن پروردگار۔ نہ آسہِ یِمن دٔچھُن کُن پھیرنُک اجازت، نہ آسہِ یِمن کھووُر کُن پھیرنُک اجازت۔ یعنی مکمل عذاب دی یِمن ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ۔ نمبر 2، اسہِ پزِ پرٛٮ۪تھ ساتہٕ امہِ جہنم نِش کھوژُن۔ پرٛٮ۪تھ ساتہٕ پننِس دِلس اندر یہِ برابر یقین تھاوُن، اگر نہٕ مےٚ زندگی اندر عمل کٔر، جہنم دِیَم رۄبِ کائنات۔ یہِ گژھِ اَسہِ برابر دِلس اندر یقین آسُن۔ أتھۍ متعلق اللہ سبحانہ و تعالیٰ کران بیان، سورۃ الاحزاب، آیت نمبر 66۔ رۄب فرماوان، ییٚلہِ قیامتُک دۄہ یِیہِ، یِم نافرمان آسن، یِم سرکش آسن، یِم باغی آسن، ییٚلہِ یِم بُتھِ کھکھرِ یِن جہنمس کُن پکناونہٕ، یِم کرن تمنا، کاش اسہِ آسہِ ہا دُنیاہس اندر اطاعت کٔرمٕژ رب العالمین سٕنٛز، کاش اسہِ آسہِ ہا دُنیاہس اندر اطاعت کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ سون دعویٰ، انسان یس تہِ کٲم کرِ دُنیاہس اندر، انسان یس تہِ عمل کرِ دُنیاہس اندر، طریٖق رٹنس سُے یُس بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، یِم کرِہن پتہٕ تمنا۔ اللہ تعالیٰ فرماوان، ییٚلہِ یِم اتھ جہنم کِس اتھ نارس اندر دٲخل گژھن، یِم کرِہن پننہِ جایہِ تمنا۔ ییٚلہِ یِمن بُتھ کھکھرِ نِنہٕ جہنمس کُن، یِم دپہن، پروردگارا، کاش اسہِ آسہِ ہا دُنیاہس اندر چٲنۍ اطاعت کٔرمٕژ، کاش اسہِ آسہِ ہا دُنیاہس اندر اطاعت کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کِہیٖنۍ تہِ دِیَکھ نہٕ موٚزوٗرۍ پروردگار۔ یِمن آسہِ صرف افسوس ہیٚکن یِم کٔرِتھ، پچھتاوا گژھٮ۪کھ حٲصِل، باقٕے گژھِ نہٕ یِمن کِہیٖنۍ تہِ حٲصِل اتھ دۄہس پٮ۪ٹھ۔ اللہ تعالیٰ فرماوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، میانیو اُمتیو، وقت یِنہٕ برونٛٹھٕے ٲسۍزیو تُہۍ اطاعت کران پروردگار سٕنٛز۔ وقت یِنہٕ برونٛٹھٕے ٲسۍزیو تُہۍ اطاعت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم چھُ معصوم الخطا۔ کِہیٖنۍ تہِ گۄناہ چھُنہٕ رسول اکرم صلی اللہ علیہ وسلم حض۔ اللہ تعالیٰ چھُ پانہٕ قرآن مجیدس اندر کران بیان، اگر حض تُہۍ کینٛہہ گۄناہ ٲسۍ گٔمٕتۍ نبوت پتہٕ یا نبوت برونٛٹھ، تِم سٲری کرِ معاف رۄبِ کائناتن۔ اور أمۍ سٕے رسول اکرم صلی اللہ علیہ وسلمس متعلق چھُ آمُت، تُہۍ پٔرۍزیو صحیح بخاری، حدیث نمبر 6563، راوی چھُ حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ۔ فرماوان، رسول اکرم صلی اللہ علیہ وسلم کوٚر جہنم یاد۔ جہنم پیو یاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، پنُن روے مبارک نیوٗ پتھ رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ بیان، میانیو یارو، امہِ جہنم نِش بچٲوزیو پنُن پان۔ اے میانیو ساتھیو، امہِ جہنم نِش بچٲوزیو پنُن پان۔ راوی کران بیان، امہِ پتہٕ پیو بیٚیہِ یاد یہِ جہنم محمد رسول اللہ صلی اللہ علیہ وسلم دوٚیمہِ پھِرِ۔ راوی کران بیان، بیٚیہِ نیوٗکھ پنُن روے مبارک پتھ کُن۔ یہِ فرماوان راوی، زن اوس اسہِ باسان پننیو چشمانِ مبارکو چھُ وٕچھان یہِ جہنم محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، میانیو یارو، مےٚ سۭتۍ تشریف تھاون والیو، یہِ جہنم چھُ واریاہ سخت۔ امہِ پتہٕ کوٚرُکھ بیان، اتقوا النار ولو بشق تمرة فمن لم يجد بكلمات طيبة۔ فرمووُکھ، میانیو یارو، امہِ جہنم نِش بچٲوزیو پنُن پان، امہِ جہنم نِش بچٲوزیو پنُن پان۔ اگر تُہۍ نٮ۪صبٕے صدقہٕ، اگر تُہۍ نٮ۪صبٕے کھٔزٕر صدقہٕ کٔرِو فی سبیل اللہ، اگر تُہۍ نٮ۪صبٕے کھٔزٕر دِیِو اللہ تعالیٰ سٕنٛدِ وتہِ اندر، اور اگر نہٕ بیٚیہِ کٲنٛسہِ انسانس کھٔزٕر دِنُک اوس طاقت، اگر نہٕ کٲنٛسہِ انسانس نٮ۪صٕب کھٔزٕر دِنُک اوس طاقت، تیٚلہِ ٲسۍزیو سُہ رُت کلمہٕ پننہِ زبٲنۍ کڑان، أمِس دی نجات امہِ جہنم نِش ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان۔ ییٚلہِ أسۍ صحیح البخاری، یِہوٚے صحیح بخاری پرو، فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، ییٚلہِ یہِ آیتِ کریمہ گٔے نٲزِل، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ، ییٚلہِ یہِ آیتِ کریمہ گٔے نٲزِل، چٲنِس تہٕ میٲنِس دِل کِس قرارس محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم کٔرۍ سٲری قریش جمع۔ عامن تہٕ خاصن کوٚرُکھ آلو، سٲری قریش آے جمع کرنہٕ۔ امہِ پتہٕ فرمووُکھ، اے کعب بن لوٗ، اے کعب بن لوٗ سٕنٛدیو اولادو۔ امہِ پتہٕ انقذوا انفسکم من النار، پنُن پان بچٲوۍزیو نارِ جہنم نِش، پنُن پان بچٲوۍزیو نارِ جہنم نِش۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم چھُ مختلف یِمن آلو کران۔ امہِ پتہٕ فرمووُکھ عبد شمس سٕنٛدیو اولادو، امہِ پتہٕ عبد مناف سٕنٛدیو اولادو، امہِ پتہٕ بنو ہاشم اور بنو عبد المطلب سٕنٛدیو اولادو۔ الگ الگ کوٚر یِمن آلو محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، تُہۍ سٲری بچٲوۍزیو پنُن پان ییٚمہِ جہنم نِش، تُہۍ سٲری بچٲوۍزیو پنُن پان ییٚمہِ جہنم نِش۔ خصوٗصی طور کوٚرُکھ بیان، فرمووُکھ، یا فاطمہ، اے فاطمہ رضی اللہ تعالیٰ عنہا، انقذی نفسک من النار۔ فرمووُس، اے فاطمہ، پنُن پان بچٲوۍزِ نارِ جہنم نِش۔ یہِ ٲس کوٗر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھِ، اے فاطمہ، پنُن پان بچٲوۍزِ نارِ جہنم نِش۔ کیازِ؟ فإنی لا املک لکم من اللہ شیئا۔ فرمونس، اتھ بارس اندر، اتھ کامہِ اندر کِہِنۍ دی نہٕ فٲیدٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول رحمت صلی اللہ علیہ وسلم چھُ پننہِ کورِ پران وعظ۔ فرمان چھُس، اے فاطمہ، دُنیاہس اندرٕے کٔرۍزِ تیٲری۔ فاطمہ، دُنیاہس اندرٕے کٔرۍزِ تیٲری۔ ییٚتہِ نہٕ جہنم گژھی مشرف۔ مگر اکھ بدل اندازس اندر چھُ اسہِ بیان یِوان کرنہٕ۔ اکھ انسان اگر نہٕ عبادات کرِ، تٔمِس چھُ فلٲنۍ بُزرگ ٹار دِنہٕ وول۔ اپُز، یہِ چھُ ٹر۔ اکھ انسان اگر نہٕ پننہِ عملہِ کِنۍ یوت جنتس، کِہِنۍ تہِ دِیَس نہٕ فٲیدٕ، کانٛہہ تہِ ٲسۍتن۔ ییٚمِس چھُ وعظ پران محمد رسول اللہ صلی اللہ علیہ وسلم فاطمہس۔ فاطمہ، کِہِنۍ تہِ بکار یی نہٕ تتہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیُتھ جہنم آسہِ؟ اگر جہنم یِیہِ نہٕ، یہِ کیُتھ جہنم آسہِ؟ اتھ متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم صحیح المسلم کہِ حوالہٕ، حدیث نمبر 2842، راوی چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، یؤتی بالنار یوم القیامہ۔ فرمووُکھ، ییٚلہِ قیامت کہِ دۄہ نارِ جہنم یِیہِ اننہٕ، ییٚلہِ قیامت کہِ دۄہ جہنم یِیہِ اننہٕ، رسول اکرم صلی اللہ علیہ وسلم فرموو، لہا 70,000 زمام۔ فرمووُکھ، 70,000 لاکمہٕ آسن اتھ جہنمس۔ 70,000 لاکمہٕ آسن اتھ جہنمس۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، مع کل زمام 70,000 من الملائکہ۔ فرمووُکھ، یِم 70,000 آسن لاکمہٕ اتھ جہنمس۔ اتھ جہنمس آسن 70,000 فرشتہٕ کنٹرول کٔرِتھ یِمن لاکمن۔ ییٚلہِ جہنم یی پکناونہٕ، ییٚلہِ جہنم یی اننہٕ، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرمووُکھ، یتھ جہنمس آسن 70,000 لاکمہٕ اور 70,000 فرشتہٕ آسن اتھ جہنمس کنٹرول کٔرِتھ۔ اتھ جہنمس آسن لمن 70,000 فرشتہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، او میانہِ اُمتیو، جنتس اندر دٲخل گژھن والیو، جنتس اندر گژھن جنتی دٲخل، جہنمس اندر گژھن جہنمی دٲخل۔ یِمن دۄن درمیان آسہِ تکرار پٲدٕ کوٚرمٕژ پروردگارن۔ جہنمی آسن اتھ جہنمس اندر الگ اور یِم جنتی آسن جنتس اندر الگ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، جنت اوس ونان، دپان اوس، مےٚ اندر گژھن تِم شخص دٲخل۔ یہِ چھُ جنت ونان، مےٚ اندر گژھن تِم شخص دٲخل یِم کمزور آسن، یِم مسکین آسن۔ اَمیُک مطلب گوٚو نہٕ کانٛہہ انسان آسہِ کمزور، سُے گژھِ جنتس اندر دٲخل۔ اَمیُک مطلب گوٚو، یُس پرہیزگار آسہِ، یُس نیکوکار آسہِ، یُس فرمانبردار آسہِ، سُے گژھِ جنتس اندر دٲخل۔ اور جہنم چھُ یورٕ ونان، دپان، مےٚ اندر گژھن تِم دٲخل یِم ظُلم ٲسۍ کران لوٗکن پٮ۪ٹھ۔ مےٚ اندر گژھن تِم دٲخل یِمن پننہِ جایہِ تکبر اوس، یِمن پننہِ جایہِ گُمنڈ اوس۔ اور یہِ اللہ سبحانہ و تعالیٰ چھُ جہنمس ونان۔ اللہ تعالیٰ چھُ جہنمس ونان، دپان چھُ، چانہِ ذٔریعہٕ یِم تہِ باغی آسن، سرکش آسن، تِمن کرٕ بہٕ أتھۍ جہنمس اندر جاے۔ یعنی چانہِ ذٔریعہٕ ہی تِمن انتقام ذاتِ پاکِ حضرت اللہ جل شانہ و جل ذکرہ۔ اور یُس یہِ جنت آسہِ، جنتس اندر تِم لوٗکھ دٲخل یِم صلہ رحمی کرن وٲلۍ آسن۔ جنتس اندر تِم لوٗکھ دٲخل یِم اللہ سبحانہ و تعالیٰ سٕنٛز عبادت کرن وٲلۍ آسن۔ مگر رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، یُس تکبر کرن وول آسہِ، یُس گمنڈ کرن وول آسہِ، أمِس دی نہٕ قطعاً تہِ جنت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اگر کانٛہہ انسان ظُلم آسہِ کران، اگر کانٛہہ انسان زیادتی آسہِ کران، یا اگر کٲنٛسہِ انسانس پننہِ جایہِ تکبر آسہِ، أمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ مسند احمد چھِ پران، طبرانی چھِ پران، صحیح الجامع صغیر چھِ پران، شیخ الالبانی صحیح دِوان قرار رحمت اللہ علیہ، فرماوان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، اتقوا الظلم فإن الظلم ظلمات یوم القیامہ۔ فرمووُکھ، تُہۍ کھوٗژِو ظُلمس، تُہۍ بٔچۍزیو اَمہِ ظُلمہٕ نِش، کیازِ ییٚلہِ قیامتُک دۄہ آسہِ، یِم ظُلم کرن وٲلۍ آسن، یِم ظٲلِم آسن انہِ گٔٹِس اندر ڈُبیمٕتۍ۔ اگر کانٛہہ ظُلم آسہِ کٲنٛسہِ پٮ۪ٹھ کران، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، یہِ ظٲلِم آسہِ قیامت کِس دۄہس اندر انہِ گٔٹِس اندر ڈُبیومُت۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان۔ اسہِ بوٗز نمبر 1، اگر کانٛہہ کٲنٛسہِ ظُلم کرِ۔ بیٚیہِ بیٛاکھ چیٖز، اگر کٲنٛسہِ تکبر آسہِ پننہِ جایہِ، رسول اکرم صلی اللہ علیہ وسلم تٔمِس متعلق کران بیان، فرمان، لا يدخل الجنة من كان في قلبه مثقال ذرة من الكبر۔ فرمووُکھ، اگر کٲنٛسہِ انسانس ذرہ برابر آسہِ کِبر پننِس دِلس اندر، اگر ذرہ برابر کٲنٛسہِ آسہِ پننہِ جایہِ کِبر پننہِ جایہِ، یا گُمنڈ آسٮ۪س پننہِ جایہِ، أمِس دی نہٕ جنت ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ دۄنوٕنی چیٖزو نِش بچنٕچ کوٗشِش کرٕنۍ، ظُلمہٕ نِش تہِ بچنٕچ کوٗشِش کرٕنۍ، اور گُمنڈ یا پننہِ جایہِ ٲسۍتن فخر کٲنٛسہِ انسانس پٮ۪ٹھ، امہِ نِش تہِ پنُن پان بچاوُن۔ نمبر 4، وۄنۍ چھُ سوال، جہنمس اندر یِم گژھن وٲلۍ آسن، یِہُنٛد تعداد کیٛاہ آسہِ؟ اگر انسان سونٛچُن لاگہِ، ییٖتیٛاہ انسان چھِ، ییٖتیٛاہ لوٗکھ چھِ، جنتس اندر کۭتیٛاہ گژھن دٲخل، جہنمس اندر کۭتیٛاہ گژھن دٲخل؟ ییٚلہِ صحیح بخاری چھِ پران، حدیث نمبر 6529، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، اول من یدعا یوم القیامۃ آدم۔ فرمووُکھ، ییٚلہِ قیامتُک دۄہ آسہِ، ساروی کھۄتہٕ برونٛٹھ یی آلو کرنہٕ آدم علیہ الصلوۃ والسلام، سٲنِس مٲلِس یی آلو کرنہٕ، ییٚمِس ناو چھُ آدم علیہ الصلوۃ والسلام۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، ییٚلہِ آدم صٲبس یی آلو کرنہٕ، آدم صٲب یِیہِ، امہِ پتہٕ دپہِ آدم صٲب، پروردگارا، مےٚ خٲطرٕ کیٛاہ حُکم؟ مےٚ خٲطرٕ کیٛاہ چھُ حُکم؟ اللہ تعالیٰ فرمایہِ آدم علیہ الصلوۃ والسلامس، اے آدم، گۄڈٕ وَنہِ اللہ تعالیٰ یِمن انسانن، او انسانو، یہِ چھُ تُہُنٛد مول، ییٚمِس ناو چھُ آدم علیہ الصلوۃ والسلام۔ امہِ پتہٕ اللہ تعالیٰ وَنہِ أمِس آدم علیہ الصلوۃ والسلامس، فرمایس، اخرج بعث جہنم من ذریتک۔ اے آدم علیہ الصلوۃ والسلام، امہِ ذریت اندر یہِ جہنمی کڑُکھ الگ، جنتی کڑُکھ الگ۔ اللہ تعالیٰ وَنہِ آدم علیہ الصلوۃ والسلامس قیامت کہِ دۄہ، اے آدم علیہ الصلوۃ والسلام، جہنمی کڑُکھ الگ، جنتی کڑُکھ الگ۔ آدم علیہ الصلوۃ والسلام وَنہِ یورٕ، فیقول یا رب کم اخرج، اے میانہِ رۄبہٕ، مےٚ کۭتیاہ چھِ جہنمس کُن کڑٕنۍ؟ مےٚ کۭتیاہ چھِ الگ کڑٕنۍ جہنمی اور مےٚ کۭتیاہ چھِ الگ کڑٕنۍ جنتی؟ اللہ تعالیٰ ونٮ۪س، اخرج من کل مائن 99۔ اے آدم علیہ الصلوۃ والسلام، 99و منٛز، ہتو منٛز کڑُکھ 99 جہنمس کُن، اکوے تراوُن جنتس کُن۔ آدم علیہ الصلوۃ والسلامس چھُ یہِ حُکم کران پروردگار، اے آدم علیہ الصلوۃ والسلام، یِمو ہتو منٛز کڑُکھ 99 جہنمس کُن، اکوے گژھِ جنتس کُن۔ ییٚلہِ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، ییٚلہِ یِمو یہِ بوٗز، یِمو کٔر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، ییٚلہِ ہتو منٛز 99 گژھن جہنمس اندر، اکھ گژھِ جنتس اندر، یہِ اکھ کُس گژھِ جنتس اندر؟ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسِکھ فرماوان، میانہِ یارو، تُہۍ مہ بٔرِو فکر، غم کرنٕچ چھنہٕ ضروٗرت، فکر مند گژھنٕچ چھنہٕ ضروٗرت۔ میٲنۍ اُمت آسن تِتھ پٲٹھۍ چمکان، یِتھ پٲٹھۍ أکِس کرٛہنِس یتھ، اگر کٲنٛسہِ کرٛہُن مس آسہِ، اتھ کرٛہنِس مستس اندر اگر سفید وال آسہِ، فرمووُکھ، یِتھے پٲٹھۍ آسن میٲنۍ اُمتی قیامت کہِ دۄہ چمکان۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو یارو، تُہۍ ما گٔژھِو غمگیٖن۔ یِم 99 جہنمس اندر آیہِ تراونہٕ، یِم چھِ باغی، یِم چھِ سرکش، یِم چھِ نافرمان، یِم چھِ کٲفر، یِم چھِ مشرک۔ اور یُس یہِ اکھ آسہِ، ییٚمۍ آسہِ مونمُت پروردگار، أمۍ آسہِ مونمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 5، وۄنۍ چھُ سوال، جہنمس اندر کُس گژھِ گۄڈٕنیتھ دٲخل؟ جہنمس اندر کُس گژھِ گۄڈٕنیتھ دٲخل؟ صحیح مسلم کہِ حوالہٕ، کتاب العمارہ، حدیث نمبر 1905، راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، اتھ نارِ جہنمس اندر کُس گژھِ گۄڈٕنیتھ دٲخل؟ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرمٲیِل، قیامتُک دۄہ آسہِ، اکھ شخص یی اننہٕ، یہِ آسہِ شہید۔ ییٚلہِ شہید یی اننہٕ، اللہ تعالیٰ پیان أمِس پننہِ نعمژٕ یاد۔ دَپٮ۪س، "ژٕ چھُکھا شہید؟" "اہن حظ، بہٕ چھُس شہید۔" اللہ تعالیٰ ونٮ۪س، "میانہِ نعمژٕ کر یاد، یِم مےٚ ژےٚ دُنیاہس اندر نعمژٕ کرے عطا۔" أمِس پین یِم سارے نعمژٕ یاد۔ یہِ دپہِ پروردگارس، "آ، مےٚ پیٚیہِ سارے چانہِ نعمژٕ یاد۔" یعنی یہِ کرِ اقرار، "مےٚ چھِ سارے نعمژٕ یاد۔" اللہ تعالیٰ ونٮ۪س، "ژےٚ کتھ عملہِ پٮ۪ٹھ، ژےٚ کتھ نعمژٕ پٮ۪ٹھ کٔرٕتھ عمل؟" یہِ شہید ونہِ یورٕ، "پروردگارا، بہٕ چھُس سُہ شہید یُس لڑان لڑان گوٚو شہید۔ بہٕ چھُس سُہ غازی، بہٕ چھُس سُہ ڈِفینڈ کرن وول یُس چانہِ وتہِ اندر گوٚو شہید۔" اللہ تعالیٰ ونہِ أمِس یورٕ، "اپُز چھُکھ ونان، ژٕ چھُکھ اپُز ونان، ژٕ اوسُکھ نہٕ میانہِ خٲطرٕ درٛامُت، بلکہِ ژٕ اوسُکھ امہِ موٗجوٗب درٛامُت غازی بٔنِتھ، خلقن بیٚہہِ میون روب، خلق کھوژن مےٚ۔" اللہ تعالیٰ دِیہِ أمِس متعلق حکم، "اے فرشتو، یہِ کرِہُن بٕتھِ کھکھرِ جہنمس اندر دٲخل۔ أمۍ چھُ دُنیاہس اندر، یہِ چھُ گوٚمُت غازی بٔنِتھ اوس یہِ دُنیاہس اندر، یہِ اوس پننہِ جایہِ ڈِفینڈ کرن وول، مگر امہِ موٗجوٗب اوس نہٕ یہِ لڑان، مےٚ باسناین، خلق دپن مےٚ چھُ طاقتور، خلق دپن أمِس منٛز چھُ طاقت، اور یہِ یی بٕتھِ کھکھرِ جہنمس اندر دٲخل کرنہٕ اور امہِ پتہٕ بیان کرنہٕ۔" امہِ پتہٕ یی بیٛاکھ اکھ اننہٕ، أمِس آسہِ علم دیُتمُت رۄبِ کائناتن، أمِس آسہِ علم دیُتمُت حضرت اللہ جل شانہ، مگر یہِ آسہِ خلقن ونان یہِ علم، یہِ آسہِ خلقن ونان یہِ علم، اور یہِ آسہِ قاری قرآن بنومُت رۄبِ کائناتن۔ ییٚلہِ قرات آسہِ کران، ییٚلہِ قرآن آسہِ پران، سٲری آسن شوق کران یہِ گژھِ بیٚیہِ ہنا پرُن۔ اور اللہ تعالیٰ پیانایہِ أمِس تہِ نعمژٕ یاد۔ وَن سا، مےٚ کۄس کۄس نعمت چھے دِژمٕژ؟ میانہِ نعمژٕ چھے یاد؟ یہِ دَپہِ، پروردگارا، مےٚ چھِ سارے نعمژٕ چانہِ یاد۔ اللہ تعالیٰ وَنٮ۪تھ، کَمہِ نعمژٕ پٮ۪ٹھ، کَتھ نعمژٕ پٮ۪ٹھ چھےٚ ژےٚ عمل کٔرمٕژ؟ یہِ دَپہِ، پروردگارا، بہٕ اوسُس دُنیاہَس اندر لوٗکَن نصیحت کرن وول، بہٕ اوسُس دُنیاہَس اندر لوٗکَن وعظ پرن وول، اور بہٕ اوسُس دُنیاہَس اندر یہِ قرآنِ مجیدٕچ تلاوت کرن وول۔ اللہ تعالیٰ وَنہِ أمِس قاری قرآنس، دَپٮ۪س، ژٕ چھُکھ اَپُز وَنان۔ میانہِ خٲطرٕ چھتھ نہٕ ژےٚ تلاوت کٔرمٕژ، میانہِ خٲطرٕ چھُتھ نہٕ ژےٚ یہِ کوٚرمُت۔ ژےٚ چھُتھ بس امہِ موٗجوٗب قرآنِ مجیدٕچ تلاوت کٔرمٕژ، خلق کرنم مزاحیہ، خلق کرنم تعریف۔ کتھٕ چھا، کیُتھ چھُ یہِ تلاوت کران؟ ژےٚ چھُتھ بس خلقن ہٕنٛدِ خٲطرٕ یہِ تلاوت کٔرمٕژ۔ اللہ تعالیٰ دِیہِ فرشتن حکم، فرشتو، یہِ قاری قرآن تہِ نیٖوُن بٕتھِ کھکھرِ جہنمس اندر۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، اکھ انسان یی بیٚیہِ اننہٕ۔ یہِ انسان آسہِ، ییٚلہِ اننہٕ یی، یہِ آسہِ مالدار دُنیاہس اندر۔ أمِس آسہِ مال دیُتمُت رۄبِ کائناتن۔ أمِس مالدارس تہِ پیٚن آسہِ سارے نعمژٕ پروردگار یاد۔ اے، یِم مےٚ ژےٚ نعمژٕ چھے عطا کٔرمٕژ، کتھ نعمژٕ پٮ۪ٹھ کٔرٕتھ ژےٚ عمل؟ یہِ دَپہِ، پروردگارا، مےٚ اوس دُنیاہس اندر ژےٚ مال کوٚرمُت عطا۔ یہِ مال اوسُس بہٕ خرچاوان فی سبیل اللہ۔ ییٚتھٮ۪ن تہِ کُنہِ جایہِ مال خرچاونٕچ ضروٗرت ٲس پٮ۪وان، پروردگارا، مےٚ چھَنہٕ کٕہٕنۍ تہِ سۄ جاے ترٛٲومٕژ یَلہٕ، ییٚتھٮ۪ن نہٕ مےٚ کانٛہہ نتہٕ کانٛہہ رۄپیہِ چھُ خرچومُت چانہِ وتہِ اندر۔ اللہ تعالیٰ وَنہِ أمِس مالدارس، دَپٮ۪س، ژےٚ چھُتھ دُنیاہس اندر مال خرچومُت، مگر ژےٚ چھُتھ نہٕ میانہِ رضا خٲطرٕ مال خرچومُت۔ ژےٚ چھُتھ بس امہِ موٗجوٗب خرچومُت، مےٚ گژھِ خلق تعریف کرٕنۍ۔ اللہ تعالیٰ کرِ فرشتن حکم، فرشتو، یہِ تہِ نیٖوُن بٕتھِ کھکھرِ جہنمس اندر۔ ییٚمِس اوس مال دیُتمُت مےٚ، مگر یہِ اوس امہِ موٗجوٗب مال خرچاوان، خلق کرنم تعریف۔ خلق ونیم یہِ چھُ سخی، خلق ونیم یہِ چھُ غریٖبن ہٕنٛز مدد کرن وول۔ یہِ تہِ نیٖہُن بٕتھِ کھکھرِ جہنمس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، اے میانہِ اُمتیو، ییٚلہِ تہِ تُہۍ عبادت کٔرِو، عبادتس اندر یِتھ نہٕ ریاکٲری آسِوٕ۔ وۄنۍ چھُ سوال، ریاکٲری گٔے کیٛاہ؟ ریاکٲری تہِ چھِ یِوان شرکِ اصغرس اندر۔ اگر اکھ انسان خبر کۭژاہ عمل کرِ، پتہٕ آسٮ۪س ریاکٲری دلس اندر، أمِس یی نہٕ کٕہٕنۍ تہِ موٚزوٗرۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ریاکٲری گٔے کیٛاہ؟ اکھ انسان اگر اورٕ آو، اگر یہِ نماز پرِ، نماز چھُ یہِ پران، أمِس گژھِ دلس اندر أنٛدۍ کِنۍ خیال، یِم چھِ مےٚ پٔتۍ کِنۍ وٕچھان، بہٕ پرٕ زیٖٹھ نماز۔ اگر أمِس دلس اندر یہِ خیال اوس، یِہوٚے گٔے ریاکٲری۔ یعنی امہِ موٗجوٗب پرِ یہِ نماز، خلق کرنم تعریف۔ امہِ موٗجوٗب آسہِ تلاوت کران، خلق کرنم تعریف۔ رسول اکرم صلی اللہ علیہ وسلم اوس فرمان، اگر کٲنٛسہِ انسانس یہِ آسہِ دِلس اندر، أمِس یی نہٕ کِہیٖنۍ تہِ یِمن عملن موٚزوٗرۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے اوس رسول اکرم صلی اللہ علیہ وسلم نصیحت کران، فرمان اوس، میانیو امتیو، میانیو امتیو، تُہۍ بچٲوزیو پنُن پان۔ جہنمس اندر آسہِ کِہُر اکھ، مگر اتھ چھِ أسۍ ونان غمُک کِہُر۔ صحابہ کرامو ییٚلہِ یہِ بوٗز، یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، جہنمس اندر ییٚلہِ غمُک کِہُر آسہِ، یہِ غمُک کِہُر، یہِ کٕمن ہٕنٛدِ خٲطرٕ آسہِ تیار کوٚرمُت رۄبِ کائناتن؟ رسول اکرم صلی اللہ علیہ وسلم چھُ یورٕ فرمان صحابن، صحابو، جہنمس اندر چھُ وادی اکھ، جہنمس اندر چھُ وادی اکھ، ییٚلہِ جہنمی یِم آسن، یِم جہنمس اندر دٲخل گژھن، یُس یہِ غمُک کِہُر آسہِ، اتھ غم کِس کِہرِس اندر آسن تِم انسان دٲخل۔ حالانکہ یہِ جہنم چھُ 400 لٹہِ دۄہس اندر پروردگارس امہِ جہنم نِش نجات منگان۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرمووُکھ، اتھ کِہرِس اندر، اتھ غم کِس کِہرِس اندر گژھِ سُہ انسان دٲخل، ییٚمِس دِلس اندر ذرہ برابر ریاکٲری آسہِ، ییٚمِس ذرہ برابر ریاکٲری آسہِ۔ ذرٕ چھِ أسۍ ونان یُس نہٕ یِمو أچھو سۭتۍ اتھِ یِیہِ۔ ذرٕ چھِ أسۍ ونان یُس صرف آسہِ اتھِ یِوان مایکراسکوپ سۭتۍ، یعنی أچھو سۭتۍ ہٮ۪کو نہٕ أسۍ سُہ ذرٕ پرٛزنٲیِتھ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرموو، اگر کٲنٛسہِ ذرس برابر آسہِ پننہِ جایہِ کِبر، أمِس کرِ أتھۍ غم کِس کِہرِس منٛز دٲخل قیامت کہِ دۄہ ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ نمبر 6، جہنم کوٗتاہ سوٚن آسہِ؟ اگر جہنم چھُ تیار تھوٚومُت رۄبِ کائناتن، جہنم کوٗتاہ سوٚن آسہِ؟ زٕ روایتہٕ چھِ کَرِمَژ بیان اَتھ متعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، اکھ دۄہا بنیو، أسۍ چھِ سٲری مجلس اندر، اور اَتھ مجلس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أسۍ چھِ بِہتٕے تہٕ کینٛہہ تام آواز گٔے، کینٛہہ تام چیٖز زن پیوٚو پتھر۔ رسول اکرم صلی اللہ علیہ وسلم لوٚگُس فرمان، میانیو یارو، تۄہہِ چھوا پتہ یہِ آواز کیٛاہ گٔے؟ میانیو یارو، تۄہہِ چھوا پتہ یہِ ٹھس کَمیُک گوٚو؟ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین لٔگۍ بیان فرماونہِ، اسہِ نہ حض چھُ پَیی یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ چھُنہٕ معلومٕے یہِ ٹھس کیٛاہ گوٚو، اسہِ چھُنہٕ معلومٕے یہِ آواز کٔمِس چھِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، فرمان چھُکھ، میانیو یارو، آز برونٛٹھ 70 ؤری آیہِ کٔنۍ ترٛاونہٕ جہنم کہِ ہیٚرمہِ حصہٕ پٮ۪ٹھ۔ 70,000 ؤری، 70,000 ؤری لٔگۍ اتھ جہنم کہِ برابر ہیٚرمہِ حصہٕ پٮ۪ٹھ بٔنمِس حصس تام واتناونس اتھ کنہِ۔ 70,000 لٔگۍ، 70,000 ؤری لٔگۍ۔ جہنم کہِ ہیٚرمہِ حصہٕ پٮ۪ٹھ آیہِ کٔنۍ یَلہٕ ترٛاونہٕ۔ 70,000 ؤری لٔگۍ اتھ کنہِ برابر جہنم کِس ژٔکِس تام واتناونس۔ اڑٮ۪ن رٮ۪وایتن اندر چھُ آمُت، ییٚلہِ أسۍ صحیح الجامع پرو، حدیث نمبر 5248، الصحیحہ کہِ حوالہٕ، حدیث نمبر 2865، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، اگر ستھ اوٗنٹنہِ انہوکھ، اگر ستھ اوٗنٹنہِ انہوکھ، یِم آسن مۄچہِ مۄچہِ یِم اوٗنٹنہِ، اور امہِ پتہٕ کھالو یِمن پٮ۪ٹھ اکھ بوٚڑ کنہِ پل۔ ستھ اوٗنٹنہِ اگر انو، یِمن ستھ اوٗنٹنٮ۪ن پٮ۪ٹھ کھالو بوٚڑ کنہِ پل، اور امہِ پتہٕ یُس جہنم آسہِ، جہنم کہِ امہِ کنارٕ پٮ۪ٹھ، جہنم کہِ امہِ بٹھِ پٮ۪ٹھ ترٛاوہون یہِ کنہِ پتھر، یۄس یِمن ستن اوٗنٹنٮ۪ن پٮ۪ٹھ کنہِ ٲس۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، اگر 70,000 ؤری تہِ گُزرن، مگر یہِ کٔنۍ واتہِ نہٕ جہنم کِس ژٔکِس تام، یہِ کٔنۍ واتہِ نہٕ جہنم کِس ژٔکِس تام۔ اگر 70,000 ؤری تہِ لگن اتھ کنہِ وسنس، یہِ 70,000 ؤری تہِ گژھن مکمل، مگر یہِ کٔنۍ واتہِ نہٕ یتھ جہنم کِس ژٔکِس تام۔ نمبر 7، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، اگر کانٛہہ انسان جہنمس اندر گژھِ دٲخل، یہِ انسان گژھِ ہمیشہ جہنمس اندر دٲخل۔ یعنی یہِ روزِ نہٕ بس 10 ؤرین، 20 ؤرین، 30 ؤرین، 40 ؤرین۔ اوے ووٚن مےٚ پٔتمہِ جمعہس اندر تہِ، ییٚلہِ قیامت گژھِ بپا، ییٚلہِ جنتُک تہٕ جہنمُک فٲصلہٕ کرِ پروردگار، امہِ پتہٕ یی ملک الموت، أمِس ملک الموتس یی کھش کرنہٕ۔ اتھٮ۪ن چھُ اسہِ معنی نیران، اے جنتیو، وۄنۍ چھُنہٕ تۄہہِ مرُن کینٛہہ، اے جہنمیو، وۄنۍ چھُنہٕ تۄہہِ مرُن کینٛہہ۔ جنتس اندر یُس گوٚو، سُہ گژھِ جنتس اندر دٲخل، اور یُس جہنمس اندر گوٚو، سُہ گژھِ جہنمس اندر دٲخل۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان۔ وۄنۍ چھُ سوال، جہنمس اندر کیازِ گژھِ اکھ انسان دٲخل؟ زیادٕ تر گژھن انسان کمہِ وجہ سۭتۍ گژھن یِم جہنمس اندر دٲخل؟ ییٚلہِ أسۍ ترمذی شریف پرو، حدیث نمبر 2004، راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، اسہِ کوٚر اکہِ دۄہ سوال رسول اکرم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، لُکھ کیازِ گژھن جہنمس اندر دٲخل؟ تِمن کیٛاہ سبب آسہِ تِم گژھن جہنمس اندر دٲخل؟ رسول اکرم صلی اللہ علیہ وسلم چھِ فرماوان، الفم والفرج، فرموکھ دۄیو خاص چیٖزو، دۄیو چیٖزو سۭتۍ گژھن یِم جہنمس اندر لوٗکھ دٲخل۔ فرموکھ گۄڈٕنیُک چیٖز، سُہ آسہِ یہِ زبان۔ زبٲنۍ سۭتۍ گژھن زیادٕ لوٗکھ جہنمس اندر دٲخل۔ اور بیٚیہِ کوٚرُکھ شرم گاہس کُن اشارٕ، فرموکھ امہِ وجہ تہِ گژھن واریاہ لوٗکھ جہنمس اندر دٲخل۔ انسان چھُ زبٲنۍ اندر کانٛہہ کتھ کڑان، گالی گلوچ چھا کران، غیبت چھا کران، اپُز چھا ونان، فحش کلام چھا کران، چُغل خوری چھا کران، فرموکھ یہِ انسان تہِ گژھِ جہنمس اندر دٲخل۔ وجہ بنہِ أمِس، سبب بنہِ أمِس، أمِس آسہِ نہٕ زٮ۪وٕے رُکان کُنہِ تہِ جایہِ۔ دوٚیِم کوٚرُکھ بیان، فرموکھ شرم گاہ، یہِ انسان آسہِ پنٕنۍ شہوت کران پوٗرٕ غلط طریٖقہٕ۔ اکھ انسان آسہِ پنٕنۍ شہوت کران پوٗرٕ غلط طریٖقہٕ۔ راوی کران بیان، اسہِ کوٚر بیٚیہِ سوال، نہ حض کٕم عملہٕ چھِ یِمو زیادٕ تر گژھن لوٗکھ جنتس اندر دٲخل؟ أسۍ کمہِ سۭتۍ گژھو جنتس اندر دٲخل؟ رسول اکرم صلی اللہ علیہ وسلم فرموکھ، التقوى الله وحسن الخلق۔ فرموکھ تقوی، اللہ تعالیٰ ہس کھوژُن۔ یُس اللہ تعالیٰ ہس آسہِ کھوژان، أمِس دی جنت پروردگار۔ اور ییٚمِس بیٚیہِ ساروی کھۄتہٕ رُت اخلاق آسہِ، أمِس تہِ دی جنت ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ۔ عبادات کران، یۄس تہِ أسۍ عبادات چھِ کران، اسہِ چھُ اکوے مقصد آسان، اللہ سبحانہ و تعالیٰ أسۍ گژھِ جنتس اندر کرُن جاے۔ اسہِ چھُ اکوے مقصد آسان عبادت کرنُک، اللہ سبحانہ و تعالیٰ گژھِ جہنم نِش دیُن نجات۔ اسہِ ہیٚچھنٲے پرٛٮ۪تھ کینٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ پوینٹ ونہٕ بہٕ، ییٚلہِ اکھ انسان نماز چھُ پران، کٲنٛسہِ انسانس آسہِ نہٕ پتہ، کٲنٛسہِ آسہِ پتہ۔ ییٚلہِ أسۍ نماز چھِ پران، امہِ پتہٕ چھُ کانٛہہ، ییٚلہِ امام چھُ آسان، یہِ سلام چھُ پھِران، السلام علیکم ورحمۃ اللہ، انسان چھُ أمِس پتَے کران، السلام علیکم ورحمۃ اللہ۔ یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ صحیح طریٖقہٕ چھُ، ییٚلہِ امام آسہِ کران، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، ییٚلہِ یہِ دۄنوَے طرفہٕ آسہِ سلام پھِران، امہِ پتہٕ گژھِ مسلمان سلام پھِرُن۔ اوے چھُ اسہِ وننہٕ تہِ آمُت، امہِ پتہٕ پٔرۍزیو تُہۍ اللہ اکبر، مگر گۄڈٕنیتھ گژھِ پرُن امامٕے، ادٕ گژھن پرٕنۍ مقتدی۔ اسہِ چھُ آسان امام صٲب چھُ کران السلام علیکم ورحمۃ اللہ، أسۍ چھِس پتَے کران السلام علیکم ورحمۃ اللہ۔ امامس چھُ آسان کھووُر کُن پھِران السلام علیکم ورحمۃ اللہ، أسۍ چھِس کران السلام علیکم ورحمۃ اللہ پتَے۔ نہ، صحیح طریٖقہٕ چھُ امام ییٚلہِ پران آسہِ السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، امہِ پتہٕ گژھِ مسلمان پرُن السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ یۄس تہِ أسۍ عبادت آسو کران، یۄس تہِ أسۍ کٲم آسو دُنیاہس اندر جٲیز کٲم کران، اسہِ چھُ اکوے مقصد آسان، اسہِ گژھِ سارنٕے جنتس اندر جاے کرُن پروردگار، اسہِ سارنٕے گژھِ امہِ جہنم نِش نجات دیُن ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔